يا دعاة رب السماء، يا من صنعتم في الأرض نورا، يا قلوبا فيها الوفاء، بشراكم. آواز چھِ یِوان ٹھیٖک۔ ٹھیٖک۔ أسۍ ٲسۍ وٕچھان، یُس زَن أسۍ کِتاب وٕچھان چھِ، دروس اللغة العربیہ، اَمیُک ترٛیٚیِم والیوٗم کٔرِو، ترٛیٚیِم والیوٗمَس چھِ أسۍ وٕنکیٚس پَران اور اَتھ منٛز چھِ أسۍ لیسن نمبر 3 وٕچھان۔ اَمیُک کانسیپٹ اور اَمیُک لیسن کوٚر اَسہِ مُکمل۔ آز چھِ أسۍ اِنشاء اللہ اَمچہِ ایٚگزرسایز، اَمچہِ تماریٖن وٕچھِنۍ اِنشاء اللہ۔ اور اَتھ لَگَن زٕ درس، آز اَکھ تہٕ صُبحن اِنشاء اللہ۔ دۄن درسَن منٛز مۄکلو أسۍ اَمچہِ سارے تماریٖن، تِکیٛازِ اَتھ چھِ تماریٖن ٹھیٖک ٹھاک۔ گۄڈٕنِچ تمریٖن یُس زَن چھُ، اَتھ منٛز چھُ مؤلف رحمہ اللہ کران بیان، أجب، ژٕ دِ سا جواب، عن الأسئلة الآتية، یِنہٕ والٮ۪ن سوالَن دِ ژٕ جواب۔ گۄڈٕنیُک سوال چھُ، لم تأخر الطلاب، طالبہِ علمَن کیٛازِ اوس لیٹ گوٚمُت؟ تِکیٛازِ یُس زَن میس اوس، سُہ اوس لیٹ کوٚرمُت۔ أسۍ وَنو، ییٚتٮ۪ن چھُ لیسنَس منٛزٕے، لأن المطعم فتح متأخرا، لأن المطعم فتح متأخرا۔ دوٚیِم سوال چھُ، في أي ساعة يفتح المطعم كل يوم ومتى فتح اليوم؟ اور ہر دۄہ کٔژِ بجہِ اوس میس کھُلان اور آز کٔژِ بجہِ اوس کھُلیومُت؟ يفتح الساعة 5:45 وفتح اليوم الساعة 6۔ یہِ چھُ أتنی گۄڈٕنیُکُے لیسن، گۄڈٕنیُک ورق چھُنہ، أتنی چھُ یہِ سورُے یِم جواب دِتھ۔ في أي شهر ولد النبي صلى الله عليه وسلم؟ رسول علیہ السلام کتھ رٮ۪تس منٛز چھُ زامُت؟ ولد النبي صلى الله عليه وسلم في شهر ربيع الأول، في شهر ربيع الأول۔ یہِ چھُ سورُے حظ، اگر تۄہہِ لیسن اصل پٲٹھۍ آسِوٕ یاد، یہِ چھُ سورُے آسان اِنشاء اللہ۔ في أي عام ولد النبي صلى الله عليه وسلم؟ کتھ ؤریَس اندر اوس رٮ۪تھ، وۄنۍ چھُ ؤری، ٹھیٖک۔ ولد النبي صلى الله عليه وسلم عام 570 للميلاد۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال، في أي عام ولدت أنت؟ یہِ چھُ سوال لیسنہٕ اعتبار۔ تٔمۍ کیٛاہ دِژو جواب؟ أمۍ دِژ أمِس جواب، ولدت عام 985 للميلاد۔ چھُنا ٹھیٖک؟ یہِ چھُ لیسنَس منٛزٕے أمۍ جواب اَتٮ۪ن دِوان، 1967۔ اَتھ منٛز چھِ زٕ جواب یِم دِتمٕتۍ، اَکھ چھُ یہِ تہٕ بیٛاکھ چھُ یہِ۔ اَتھ چھُ لیسنَس منٛز، تِکیٛازِ یہِ چھُ لیسنہٕ اعتبارٕے جواب دیُن یِمَن۔ چھُنا ٹھیٖک؟ اگر مےٚ کُنہِ جایہِ جواب غلطی سان غلط گوٚو، تَتھ کٔرۍزیو سُہ پانَے کٕلیر تہٕ اِنشاء اللہ۔ اَمہِ پَتہٕ چھُ بیٛاکھ سوال، أين قتل عمر رضي الله عنه؟ لیسنَس منٛز کیٛاہ آیو سُہ؟ قتل عمر رضي الله عنه وهو يصلي بالناس في المسجد النبوي۔ اَتھ حالَس اندر کہِ رسول صلی اللہ علیہ وسلم، یہِ زِ اَتھ حالَس اندر کہِ تِم ٲسۍ مسجد نبوی منٛز نماز پرناوان۔ أي سورة تقرأ في كل ركعة؟ کُس سوٗرٕ چھُ ہر رکعتس منٛز یِوان پرنہٕ؟ سُہ گوٚو، تقرأ سورة الفاتحة في كل ركعة۔ من الذي سرق كتابه؟ کٔمۍ سٕنٛز کِتاب آیہِ ژوٗرِ نِنہٕ؟ الذي سرق كتابه إدريس۔ ییٚمِس کِتاب نِنہٕ آیہِ، سُہ کُس اوس؟ سُہ اوس ادریس۔ سُہ اوس ادریس۔ شفقت، آواز چھا کٕلیر یِوان میٛٲنۍ؟ اہن حظ، کٕلیر چھِ۔ آ، ٹھیٖک چھُ۔ اگر کانٛہہ سوال اوس ذہنَس اندر یا کُنہِ جایہِ کانٛہہ چیٖز سمجھ آو نہٕ کِہیٖنۍ، مایِک کٔرۍزیو آن، سوال کٔرۍزیو۔ وٕچھ حظ، وۄنۍ چھِ اَمہِ پَتہٕ دوٚیِم سوال یُس زَن چھُنہ، یَتھ منٛز چھُ مؤلف رحمہ اللہ کران بیان، دَپان چھُ کہِ تأمل، ژٕ کر سا غور و فکر، الأمثلة الآتية، یِنہٕ والٮ۪ن مثالن پٮ۪ٹھ، للفعل المبني للمجهول، مبني للمجهول۔ یُس زَن فعل مبنی للمجهول چھُ، تَتھ پٮ۪ٹھ کیٛاہ کر ژٕ غور و فکر، یِم زَن یِنہٕ والٮ۪ن مثال چھِ، اَتھ پٮ۪ٹھ چھُ غور و فکر کَرُن مبنی للمجهولس پٮ۪ٹھ۔ وعين، اور پوینٹ آؤٹ کر سا ژٕ نائب الفاعل، نائب فاعل کر سا پوینٹ آؤٹ، في كل واحد منها، ہر أکِس منٛز ییٚتٮ۪ن نائب فاعل آمُت چھُ، سُہ چھُ پوینٹ آؤٹ کَرُن۔ ٹھیٖک چھُنہ؟ سُہ چھُ پوینٹ آؤٹ کَرُن۔ وٕچھِو حظ بُزرگو، وۄنۍ یَتھ چھَنہٕ گرٛیمٹِکل اینَلایز کَرنٕچ ضوٚرَتھ بِلکُل تہِ کِہیٖنۍ۔ اَتھ منٛز چھِ صرف مبنی للمجهول اَمہِ عبارتو منٛز کَڑُن، بیٚیہِ چھُ نایِب فاعل کَڑُن۔ اَتھ منٛز چھُنہٕ سٲرسٕے جملَس گرٛیمٹِکَل کَرنٕچ ضروٗرت کِہیٖنۍ، تِکیٛازِ یَتھ منٛز چھِ واریاہ تِم کانسیپٹ یِم نہٕ تۄہہِ پٔرمٕتۍ چھِو کِہیٖنۍ، اس لیے سِمپٕل چھُ تۄہہِ، عبارت چھُ تۄہہِ مُکمل پَرٕنۍ، چھا ٹھیٖک؟ لیکِن سِمپٕل اَتھ منٛز چھُ یہِ چیٖز کَڑُن کہِ مبنی للمجہوٗل، بیٚیہِ نایِب فاعل کَڑُن۔ بني الإسلام على خمس، اِسلامٕچ بُنیاد چھِ پانٛژَن چیٖزَن پٮ۪ٹھ آمٕژ تھاونہٕ۔ شهادة أن لا إله إلا الله وأن محمدا رسول الله صلى الله عليه وسلم وإقام الصلاة وإيتاء الزكاة والحج وصوم رمضان۔ شفقت کیٛاہ چھُ باسان، کُس چھُ؟ اَتھ منٛز چھُ بُنیہ یُس زَن چھُ، یہِ چھُ مبنی للمجہوٗل اَتھ منٛز۔ بیٚیہِ چھُ نایِب فاعل کُس چھُ؟ الإسلام چھُ نایِب فاعل۔ بس مۄکلیو گۄڈٕنیُک جملہٕ۔ وٕچھِو زَن دوٚیِم۔ قتل علي رضي الله عنه بالكوفة۔ علی رضی اللہ تعالیٰ عنہ ہسا چھِ قتل آمُت کرنہٕ، شہیٖد آمُت کرنہٕ کَتہِ؟ کوٗفَس اندر۔ چھا ٹھیٖک؟ کوٗفَس اندر۔ اَتھ منٛز چھُ قتل مبنی للمجہوٗل اور علی رضی اللہ تعالیٰ عنہ چھُ اَتھ منٛز، یعنی کہِ علی، خٲلی علی یُس زَن چھُ، یہِ چھُ نایِب فاعل، رضی اللہ تعالیٰ عنہ یُس زَن چھُ، یا رضی اللہ عنہ یُس زَن چھُ، یہِ چھُ یہِ حظ یہِ الجملۃ الاعتراضیہ۔ نہ، یہِ چھُ الجملۃ الاعتراضیہ۔ علی یُس زَن چھُ خٲلی، سُہ چھُ نایِب فاعل، رضی اللہ۔ وٕچھِو زَن بیٛاکھ جملہٕ وۄنۍ اَمہِ پَتہٕ۔ لا تفتح المكتبة يوم الجمعة۔ لایبریری چھُنہٕ یِوان کھولنہٕ جمعہ دۄہ۔ اَتھ منٛز چھُ تفتح مبنی للمجہوٗل اور اَتھ منٛز چھُ المكتبة یُس زَن چھُ، یہِ چھُ نایِب فاعل۔ وجد هذا القلم تحت المكتب۔ لبنہٕ ہسا آو یہِ قلم میزس تلہٕ کَنۍ۔ اَتھ منٛز چھُ وجد مبنی للمجہوٗل اور هذا چھُ اَتھ منٛز نایِب فاعل، وهو مبدل منه، القلم چھُ اَتٮ۪ن بدل، چھا ٹھیٖک؟ یا قلم اگر وَنہِ، لیکِن اَتھ منٛز چھُ مبدل بدلُک تھوڑا خیال تھاوُن، چھا ٹھیٖک؟ اگر أسۍ وٕچھو نا، یِم سٲنۍ ییٚتہِ برصغیٖرٕکۍ علماء چھِ، تِم چھِ وَنان اسم اشارہ، مشار الیہ مل کر نائب فاعل، لیکن اَسہِ چھُ یہِ چیٖز پتہ، یہِ فرق چھِ اَسہِ پتہ کہِ عرب کِتھ کٔنۍ چھِ اکثر گرٛیمٹِکلنس کران، یا فا عبدالرحیٖم رحمہ اللہ کِتھ کٔنۍ چھِ اَسہِ ہیٚچھناوان، ترکیٖب کرناوان۔ تقطع، ژٹنہٕ ہسا چھِ یِوان ید السارق، ژوٗر سُنٛد اَتھٕ کیٛاہ چھِ یِوان ژٹنہٕ؟ اَتھ منٛز چھُ تقطع یُس زَن چھُ، یہِ چھُ مبنی للمجہوٗل، ید چھُ نایِب فاعل، وهو مضاف سارق منٛز۔ لا يسمع الأذان في بيتنا، چھَنہٕ بوزنہٕ یِوان اذان، بوزُن مطلب سنی نہیں جاتی ہے اذان، في بيتنا، ہمارے گھر میں۔ اَتھ منٛز چھُ يسمع مبنی للمجہوٗل اور الأذان بنس نایِب فاعل۔ یجب، واجب ہسا چھُ، نیسیسری چھُ، ضروٗری چھُ، أن يكتب، کہِ لیکھنہٕ یی، العنوان، ایڈریس، بخط واضح، صاف ہینڈ رایٹنگ منٛز یی لیکھنہٕ۔ اَتھ منٛز چھُ یکتب یُس زَن چھُ، یہِ چھُ اَتٮ۪ن مبنی للمجہوٗل، العنوان بنس نایِب فاعل۔ قبض النبي صلى الله عليه وسلم، دَپان رسول اللہ صلی اللہ علیہ وسلم آے، یعنی کہِ انتقال گوٚو تِمن، قبض آیہِ تِہُنٛد روح مبارک کرنہٕ۔ وهو ابن 63 سنة، اَتھ حالس اندر کہِ تِہنٛز یۄس زَن عمر مبارک ٲس، سۄ کیٛاہ ٲس، ایج ٲس، سۄ کیٛاہ ٲس؟ 63۔ چھا ٹھیٖک؟ 63۔ اَتھ منٛز چھُ قبض مبنی للمجہوٗل، النبي صلی اللہ علیہ وسلم، یعنی کہِ نبی یُس زَن خٲلی چھُ، یہِ بَنہِ نایِب فاعل، صلی اللہ علیہ وسلم، یا علیہ الصلوۃ والسلام یُس زَن چھُ، یہِ بَنہِ الجملۃ الاعتراضیہ، یِتھ کٔنۍ رضی اللہ عنہ چھُ بَنان۔ سر، یہِ کیٛاہ چھُ اَتھ منٛز یہِ هو پَتہٕ ابن یا ابن، یہِ کیٛاہ چھُ اَتہِ؟ هو ابن، یعنی کہِ اَتٮ۪ن چھُ ترجمہ کران بیٹے، اَتٮ۪ن چھُ مُراد، لیکن رسول اللہ صلی اللہ علیہ وسلم ایج کیٛاہ ٲس؟ ٹھیٖک چھُنا؟ یہِ چھُ مےٚ کانسیپٹن اندر ووٚنمُت، یہِ وٕچھزیو، تَتھ دیٖزیو نظر انشاءاللہ۔ ٹھیٖک چھا؟ ٹھیٖک چھُ۔ تأمل، ژٕ کر سا غور و فکر، ما یلی، کینٛژھا آمُت چھُ، کینٛژھا یی۔ ییٚتٮ۪ن چھُ غور و فکر کرُن۔ مثلاً، جلس الطالب هنا، دَپان یہِ چھُ جلس الطالب چھُنا، یہِ چھُ جملہٕ، جلس چھُ فعل، الطالب چھُ فاعل۔ هنا الطالب فاعل، اَتٮ۪ن چھُ فاعل یُس زَن چھُ، سُہ چھُ طالب۔ چھا ٹھیٖک؟ اَتٮ۪ن چھُ طالب فاعل۔ الفاعل يتقدمه فعل مبني للمجهول۔ دَپان فاعلہِ برونٛٹھ چھُ آسان فعل مبنی للمعلوم۔ مبنی للمعلوم یُس زَن آسان چھُ، چھُ فاعلہِ برونٛٹھ آسان۔ سئل الطلاب، طالب علمس آو سوال کرنہٕ۔ هنا الطالب نائب فاعل۔ اَتٮ۪ن چھُ طالب یُس زَن چھُ نائب فاعل۔ نائب فاعل یتقدم فعل مبنی للمجہول۔ اور یُس نائب فاعل چھُنہ آسان، تَمہِ برونٛٹھ چھُ مبنی للمجہول۔ شارٹَس منٛز چھُ یہِ چیٖز یاد تھاوُن، چاہے مبنی للمعلوم ٲسِن، مبنی للمجہول ٲسِن، فعل چھِ ہمیشہِ گۄڈٕنیتھ یِوان، تَمہِ پَتہٕ چھُ فاعل یا نائب فاعل۔ نائب فاعل یا فاعل ہیٚکہِ نہٕ زٕہٕنۍ تہِ فعلہٕ برونٛٹھ ٲسِتھ۔ شارٹَس منٛز چھِ یِہے چیٖز مؤلف رحمہ اللہ ییٚتٮ۪ن ہیٚچھناوان۔ وٕچھو أسۍ بُزرگو اَمہِ پَتہٕ بیٛاکھ ژوٗرِم ایٚگزرسایز۔ ابن الافعال، ژٕ بَناو سا فعل الآتیہ، یِنہٕ وٲلۍ، للمجہول۔ دَپان یِنہٕ وٲلۍ فعل بَناو ژٕ مبنی للمجہول۔ لاحظ، خیال تھٲیِتھ، کَمیُک خیال؟ ان الفعل، کہِ یُس زَن فعل چھُ الماضی، یُس زَن ماضی فعل اَتٮ۪ن چھُ، المبنی للمجہول، یُس زَن فعل ماضی مبنی للمجہول چھُ، یکسر ما قبل آخرہ، اس کو کسرہ دی جاتی ہے ما قبل، یعنی کہ جو آخری حرف ہوگا فعل ماضی کا، اس سے پہلے جو بھی حرف ہوگا اس کو کیا دی جاتی ہے؟ تَتھ چھِ کسرہ یِوان دِنہٕ۔ تَتھ کیٛاہ چھِ یِوان دِنہٕ؟ کسرہ یِوان دِنہٕ۔ ویضم، اور ضمہ چھِ یِوان دِنہٕ، مطلب کہِ ضمہ چھِ یِوان دِنہٕ کل متحرک، ہر کانٛہہ یُس تہِ متحرک حرف آسہِ تَتھ منٛز، تَتھ منٛز کیٛاہ چھِ یِوان دِنہٕ؟ ضمہ یِوان دِنہٕ۔ قبلہ، جو اس سے پہلے ہوگا۔ مثلاً اگر تۄہہِ، فار ایٚگزامپٕل، بہٕ دِمو تۄہہِ ایٚگزامپٕل اَکھ، یہِ چھُ پانٛژھ حرف وول، یہِ چھُ گۄڈٕنیُک، یہِ چھُ دوٚیِم، یہِ چھُ ترٛیٚیِم، یہِ چھُ ژوٗرِم، یہِ چھُ ٲخری پوٗنٛژِم۔ چھا ٹھیٖک؟ یَتھ منٛز چھُو تۄہہِ وۄنۍ بَناوُن مبنی للمجہول۔ یہِ چھُ متحرک، یہِ تہِ چھُ متحرک، یہِ چھُ ساکن۔ یہِ کیٛاہ چھُ؟ یہِ چھُ ساکن۔ یہِ تہِ چھُ متحرک، یہِ چھُ ٲخری حرف۔ روٗل چھُ یہِ کہِ جو آخری حرف سے پہلے حرف ہوگا، اس کو کسرہ دی جائے گی، یَتھ یی کسرہ دِنہٕ۔ اس کے بغیر چاہے دو حرف ہو، تین حرف، یُس تہِ آسہِ، یِمو منٛز یُس متحرک چھُنہ، پہلا ہوگا، دوسرا ہوگا، تیسرا ہوگا، یا پہلا اور تیسرا ہوگا، جو بھی متحرک ہوگا، اس کو ضمہ دی جائے گی، اور جو ساکن ہوگا، وہ ساکن ہی رہے گا۔ لیکن یاد رکھنا ہے کہ ٲخری حرف یُس زَن آسہِ، اس سے پہلے جو حرف ہوگا، اس کو کسرہ دی جائے گی، اس کے بغیر جتنے بھی حروف متحرک ہوں گے، اس کو ضمہ دی جائے گی، اور جو ساکن ہوگا، وہ ساکن ہی رہے گا۔ متحرک، اگر تۄہہِ کٲنٛسہِ حرفس پٮ۪ٹھ کسرہ ٲس، وہ کسرہ ہٹا کے ضمہ دی جائے گی۔ اگر کٲنٛسہِ فتح ٲس، وہ فتح ہٹا کے ضمہ دی جائے گی۔ یہِ فی الحال چھِ أسۍ ثلاثی مجرد پران، جب آپ مزید بھی پڑھو گے، تب یہ قاعدہ آپ کو بہت ضروری لگے گا انشاءاللہ۔ اس لیے یہِ تھٲیِو گۄڈٕنیتھٕے تُہۍ یاد۔ مبنی للمجہول چاہے تُہۍ مجردس منٛز بنٲیِو، تھری لیٹرڈ وربس منٛز، یا مزید فیہ بنٲیِو، قٲیدٕ چھُ سارنٕے یِہوٚے کہ آخری حرف سے پہلے جو ہوگا، اس کو کسرہ دی جائے گی، اور اس سے پہلے جتنے بھی حروف متحرک ہوں گے، ان کو ضمہ دیا جائے گا، اور جو ساکن ہوں گے، وہ ساکن ہی۔ متحرک چھُ تۄہہِ تران سمجھ کہ اگر فتح آسہِ، کسرہ آسہِ، اس کو ہم متحرک کہیں گے یا ضمہ ہوگا۔ ٹھیٖک چھا؟ اگر کانٛہہ تہِ سوال اوس ذہنس اندر، مایِک کٔرۍزیو آن، سوال کٔرۍزیو۔ نحو، وۄنۍ چھِ ایٚگزامپٕل دِوان ییٚتٮ۪ن مؤلف رحمہ اللہ۔ کتب، دیکھیے یہاں پہ کتب، با چھُ ٲخری حرف، اس سے پہلے تا ہے تو اس کو کیا دی جائے گی؟ کسرہ۔ اور اس سے پہلے جو بھی حرف متحرک ہوگا اس کو ضمہ دی جائے گی۔ کیٛاہ بنہِ؟ کتب۔ یہِ کیٛاہ بنہِ وۄنۍ؟ یہِ بنہِ کتب۔ وٕچھو حظ وۄنۍ اَمہِ پتہٕ۔ وٕچھو حظ وۄنۍ۔ ضرب، اتھ کیٛاہ بنہِ؟ ضرب۔ سمع، سمع۔ چھا ٹھیٖک؟ سمع۔ یِتھَے کٔنۍ وٕچھِو تُہۍ، ذبح، ذبح۔ بنى، بني۔ آ، بني۔ یِتھَے کٔنۍ وٕچھِو تُہۍ اَمہِ پَتہٕ، ولد، ولد۔ وجد، وجد۔ چھا ٹھیٖک؟ وجد، وجد۔ وٕچھِو حظ، شرب، شرب۔ غسل، غسل۔ چھا ٹھیٖک؟ أخذ، أخذ۔ حفظ، حفظ۔ سأل، سئل۔ قرأ، قرئ۔ قرأ، قرئ۔ ٹھیٖک چھِ حظ؟ وٕچھِو حظ، وۄنۍ چھِ اَمہِ پَتہٕ بیٛاکھ ایٚگزرسایز، پوٗنٛژِم ایٚگزرسایز وٕچھِو۔ ییٚتٮ۪ن چھُ مؤلف رحمہ اللہ کران بیان، دَپان چھِ، ابن الافعال الآتیة للمجہول، دَپان بَناو سا یِنہٕ وٲلۍ فعل مبنی للمجہول چھُ بَناوُن۔ لاحظ، خیال تھٲیزِ، ان الفعل المضارع المبنی للمجہول، دَپان خیال تھاو سا، ان الفعل المضارع المبنی للمجہول، دَپان یُس زَن فعل مضارع مبنی للمجہول چھُ آسان، یضم اولہ، اس کا جو پہلا حرف ہوگا، یعنی کہ علامت المضارع یُس زَن چھُ آسان، انیت، ہمزہ نون یا، اس پہ کیا دی جاتی ہے؟ تَتھ چھِ ضمہ یِوان دِنہٕ۔ ویفتح ما قبل آخرہ، اور جو آخری حرف سے پہلے حرف ہوگا، اس کو کیا دی جاتی ہے؟ اس کو فتحہ دی جاتی ہے۔ نحو، فار ایگزامپل، یکتبُ، کیا بنا اب یہ؟ یکتبُ۔ علامۃ المضارع چھِ یا، پہلے حرف کو اب ضمہ دو گے۔ جو آخری حرف سے پہلے حرف ہوگا، اس کا آخری حرف با ہے، اتھ چھُ با، امہِ برونٛٹھ کیٛاہ چھُ؟ اتھ پٮ۪ٹھ چھُ تا۔ اتٮ۪ن کیٛاہ یی یِوان کرنہٕ؟ تاہَس یی دِنہٕ کیٛاہ؟ تاہَس یی فتحہ دِنہٕ۔ یہِ بنیو یکتبُ۔ یہِ بنیو یکتبُ۔ وٕچھتو وۄنۍ یِمن منٛز وۄنۍ مبنی للمجہول کِتھ کٔنۍ۔ مثلاً، یشربُ، اتھ کیٛاہ بنہِ؟ یشربُ۔ یعبدُ، اتھ کیٛاہ بنہِ؟ یعبدُ۔ یقطع، یقطع۔ یسألُ، یسألُ۔ ٹھیٖک چھا؟ یبنیٰ، یبنی۔ یبنی۔ آ، یکوی، یکویٰ۔ یدعو، کیٛاہ بَنہِ اَتھ؟ یدعیٰ، یدعیٰ، عفواً، یدعیٰ بَنہِ اَتھ۔ آ۔ ہاں، پَتہٕ کیٛاہ چھُ؟ یفہمُ۔ اَتھ کیٛاہ بَنہِ؟ یفہمُ۔ یخلقُ، یخلقُ۔ یشرحُ، یشرحُ۔ یأخذُ، یؤخذُ۔ چھا ٹھیٖک؟ یلدُ، یولدُ۔ یہ چیٖز آپ نے کانسیپٹ، یہِ پوٚرُو تۄہہِ کانسیپٹس منٛز کہِ یُس زن مثالِ واوی چھُ آسان، اگرچہِ اَسہِ پَے چھُ مبنی للمعلومس منٛز چھُ مضارعس منٛز سُہ واو حذف گژھان، لیکن مبنی للمجہولس منٛز چھُنہٕ سُہ واو حذف گژھان، سُہ چھُ روزان أتنی۔ تَوَے چھِ اَتٮ۪ن یِم ایگزامپل۔ اچھا، وۄنۍ کیٛاہ چھُ آمُت؟ یجدُ، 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 یوجدُ، یوجدُ، واو واپس آئے گا۔ ہاں۔ یلدُ، یولد، ٹھیٖک چھُ۔ بیٚیہِ کیٛاہ چھُ؟ یؤذنُ۔ چھا ٹھیٖک؟ یزنُ کو کیا بنے گا؟ اتھ بنہِ یؤذنُ۔ اتھ بنہِ یؤذنُ۔ ٹھیٖک چھِ حظ؟ وٕچھ حظ وۄنۍ اَمہِ پتہٕ بیٛاکھ ایگزرسایز۔ مؤلف رحمہ اللہ کیٛاہ چھُ کران بیان؟ تأمل، ژٕ کر سا غور و فکر، الأمثلة الآتية، یِنہٕ والٮ۪ن مثالن پٮ۪ٹھ۔ ثم ابنِ، پتہٕ بناو سا ژٕ، الأفعال، پتہٕ بناو سا ژٕ فعل، في الجمل التي تليها للمجهول۔ جو کچھ آئے گا، یہِ کینٛژھا یِنہٕ وول چھُ، تَتھ منٛز چھُ پتہٕ بناوُن مبنی للمجہول۔ تھٲیِو حظ نظر، اَکہِ سایڈٕ چھُ مبنی للمعلوم، ییٚمہِ سایڈٕ چھُ مبنی للمجہول۔ اگر تۄہہِ یاد آسِوٕ، مبنی للمجہول چھُ ہمیشہِ متعدی فعل پٮ۪ٹھ بنان، اور اَتھ منٛز چھُ یُس فاعل، اصل فاعل چھُ آسان، سُہ چھُ حذف یِوان کرنہٕ، اور یُس مفعول بہ چھُ آسان، سُہ چھُ پتہٕ نائب فاعل بنان۔ سُہ کیٛاہ چھُ بنان؟ نائب فاعل۔ وٕچھِو وۄنۍ، تھٲیِو حظ نظر وۄنۍ۔ یہِ چھُ نظر ترٛٮ۪ن ایگزامپلن تھاوُن، تِکیٛازِ اَمہِ پتہٕ یِم زَن جملہٕ چھِنہ، تِم چھِ برابر أتھۍ پیٹرنس پٮ۪ٹھ بناوٕنۍ۔ فہم الطلاب الدرس۔ طالب علمو ہسا سمجھ کیٛاہ؟ درس۔ وۄنۍ چھُ تۄہہِ وَنُن، درس کو سمجھا گیا، یعنی کہِ درس ہسا آو سمجھنہٕ۔ تُہۍ کیٛاہ ؤنِو وۄنۍ؟ اَتٮ۪ن چھُ یاد تھاوُن کہِ فاعل یُس زَن مبنی للمعلوم، سُہ کیٛاہ یی کرنہٕ؟ حذف۔ اور مبنی للمعلوم یُس زَن یا مبنی للمجہول کِتھ کٔنۍ چھِ یِوان ماضی تہٕ مضارع بناونہٕ، وہ آپ نے اس سے پہلے دۄن ایگزرسایز منٛز پوٚرُو سُہ تۄہہِ تفصیٖل سان۔ فہم الطلاب الدرس، اتھ کیٛاہ ونان؟ فہم الدرس، درس کو سمجھا گیا۔ فتح البواب، بواب مطلب گوٚو ڈور مین، یُس زن یہِ چھُ آسان دروازس پٮ۪ٹھ رٲچھ۔ الباب، فتح الباب، دروازٕ آو بنٛد کرنہٕ۔ سرق اللص ساعته، ژوٗرن ہسا نی گٔر۔ چھا ٹھیٖک؟ سرقت ساعته، گٔر آیہِ کرنہٕ ژوٗرِ۔ ییٚتٮ۪ن تھٲیِو وۄنۍ خیال، اگر تُہۍ یَتھ جملس ژھٲنِو، مفعول بہ، یُس زَن مبنی للمعلومس منٛز آسان چھُ، تُہۍ نٲیِب فاعل بناوان چھُ نا، تَمیُک جینڈر چھُ میٹر کران۔ یہ مفعول بہ جو آپ کا مبنی للمعلوم میں ہوگا، یُس تَتھ منٛز آسہِ، سُہ چھُنہ تۄہہِ نٲیِب فاعل بناوُن۔ سُہ نٲیِب فاعل یُتھُے تُہۍ بنٲیِو نا، اگر سُہ مؤنث اوس، فعل کا صیغہ جو ہے وہ بھی مؤنث لایا جائے گا، وہ بھی مؤنث لایا جائے گا۔ یہِ تھٲیزیو یاد۔ یفتح التجار دکاکین الآن۔ دَپان یِم زَن تُجار چھِ، تِمو ہسا کھوٗل دُکان وٕنکیٚس۔ تفتح الدکاکین الآن، دُکان ہسا آیہِ کھولنہٕ وٕنکیٚس۔ چھا ٹھیٖک؟ دُکان ہسا آیہِ کھولنہٕ وٕنکیٚس۔ اگر کانٛہہ تہِ کُنہِ تہِ اعتبار کنفیوٗجن گوٚو، کانٛہہ تہِ چیٖز سمجھ آو نہٕ کِہیٖنۍ، مایِک کٔرۍزیو آن، سوال کٔرۍزیو۔ وٕچھ حظ وۄنۍ اَمہِ پتہٕ کیٛاہ چھُ مؤلف رحمہ اللہ ییٚتٮ۪ن اَسہِ ہیٚچھناوان۔ دَپان چھِ، بعد بناء الفعل للمجهول، دَپان ییٚمہِ پتہٕ بناونہٕ پتہٕ، مبنی للمجهول بناونہٕ پتہٕ کیٛاہ؟ یحذف الفاعل، اَتھ منٛز کیٛاہ چھِ یِوان کرنہٕ کٲم؟ فاعل چھِ یِوان حذف کرنہٕ۔ ویحل، اور تھاونہٕ چھِ یِوان المفعول بہ، مفعول بہ چھِ یِوان تھاونہٕ، محلہ، اس کی جگہ۔ کس کی جگہ؟ جو فاعل آپ حذف کر رہے ہو نا، تَتھ جایہِ چھُ یِوان پَتہٕ مفعول بہ تھاونہٕ۔ لیکن سُہ مفعول بہ کیٛاہ چھُ یِوان تھاونہٕ؟ مرفوعاً۔ سُہ مفعول بہ چھُ یِوان تھاونہٕ مرفوع۔ ویسمیٰ، اور ناو چھُ یِوان تَتھ تھاونہٕ نائب فاعل۔ تَتھ چھُ یِوان نام دیا جاتا ہے اس کو کیا؟ نائب فاعل۔ وۄنۍ چھُو تۄہہِ یِم جملہٕ 10 چھِ ییٚتٮ۪ن، جملہٕ 10۔ یِمن 10 جملن کیٛاہ چھُ کرُن کٲم؟ یِمن 10 جملن منٛز چھُ سیم یِہے چیٖز کرُن کٲم کہِ یِم ستھ جملہٕ، یِم 10 جملہٕ چھِ، یِم چھِ مبنی للمعلوم، اور یِم چھِ، یُس تہِ فعل آمُت چھُ متعدی آمُت، گوٚو اَتھ چھُ آلریڈی تیٚلہِ مفعول بہ۔ وۄنۍ چھُو تۄہہِ کٲم کرٕنۍ، یِم 10 جملہٕ چھُو تۄہہِ کنوٲرٹ کرٕنۍ پتہٕ کتھ منٛز؟ مبنی للمجہولس منٛز۔ سمپل چھُ، ماضی اگر فعل آسہِ، سُہ یی فعل کِس وزنس پٮ۪ٹھ بناونہٕ، اور مضارع اگر آسہِ، سُہ آسہِ یفعل کِس وزنس پٮ۪ٹھ بناونہٕ، اور یُس فاعل آسہِ، سُہ یی حذف کرنہٕ۔ تتٮ۪ن یی پتہٕ مفعول بہ تھاونہٕ، اور مفعول بہ یی سُہ بناونہٕ مرفوع، تتھ یی پتہٕ وننہٕ کیٛاہ؟ یہِ چھُ نائب فاعل۔ تھٲیِو حظ نظر وۄنۍ جملہٕ، جملہٕ تھٲیِو نظر، تَمہِ پتہٕ چھُ جملہٕ بنان، دَہوٕنی جملن تھٲیِو نظر۔ یشرح المدرس الدرس مرتين۔ مدرسن ہسا کوٚر شرح درسس دۄیہِ لٹہِ۔ اتھ بناوو وۄنۍ أسۍ یشرح الدرس مرتين۔ اگر نہٕ کُنہِ تہِ اعتبار کانٛہہ تہِ چیٖز سمجھ یی کِہیٖنۍ، مایِک کٔرۍزیو آن، سوال کٔرۍزیو۔ ٹھیٖک چھُنا؟ ہاں، یشرح الدرس مرتين۔ ما صلب اليهود المسيح۔ ٹھیٖک۔ ما صلب المسيح۔ ما صلب المسيح۔ ؤنِو مطلب تہِ۔ ہاں، وٕچھِو حظ، یشرح المدرس الدرس مرتين۔ مدرسن ہسا کوٚر درسس دۄیہِ لٹہِ شرح۔ پتہٕ کیٛاہ بنوو أسۍ؟ أسۍ بنوو پتہٕ یشرح الدرس مرتين، درس کو دو مرتبہ ایکسپلین کیا گیا۔ ہاں، ما صلب اليهود، یہودو کھول نہٕ پھہے المسیح۔ مسیح کُس چھُ مُراد اَتٮ۪ن؟ شاباش۔ عیسیٰ علیہ السلام۔ اَمہِ پتہٕ بناوو وۄنۍ أسۍ کیٛاہ وۄنۍ؟ مبنی المجہول۔ ما صلب المسيح۔ ما صلب المسيح۔ ٹھیٖک چھا؟ شفقت، ییٚتٮ۪ن تہِ کانٛہہ چیٖز کُنہِ تہِ اعتبار سمجھ یی نہٕ کِہیٖنۍ، ترجمہٕ اعتبار یا کُنہِ تہِ اعتبار، مےٚ ؤنۍ زِ، مایِک کٔرۍ زِ آن، سوال کٔرۍ زِ۔ صلب حظ کیٛاہ حظ مطلب چھُ نیران اَتٮ۪ن؟ پھہے کھالُن۔ تَتھ کیٛاہ وَنو أسۍ اِنٛگلِش پٲٹھۍ؟ کیٛاہ وَنو أسۍ تَتھ؟ مےٚ اوس ییٚتٮ۪ن لیوٚکھمُت۔ ہاں، مےٚ چھُ لیوٚکھمُت صلب یصلب۔ ٹو، مےٚ چھُ لیوٚکھمُت ٹو، کیٛاہ چھُ لیوٚکھمُت مےٚ؟ CRUCIFY۔ کرٛوٗسِفاے، بِلکُل۔ کرٛوٗسِفاے۔ کرٛوٗسِفِکیشن چھِنہ وَنان یِم؟ آ، مےٚ چھِ یہِ کَر 2017 کِنہٕ 18 منٛز یِم لیکھمٕتۍ ییٚتٮ۪ن سایڈَس اینٛڈ کِس پیجَس پٮ۪ٹھ یِم۔ یہِ چھِنہٕ حظ پانہٕ Jesus was not crucified، بِلکُل۔ مےٚ چھِ، یِم وٕنکیٚس سمجھ تران۔ تِمن دۄہن ٲسۍ محنت کران زبردست، شوق اوس نا خطرناک۔ وٕنکیٚس تہِ چھِ شوق، وۄنۍ چھِ بُزرگ أسۍ۔ تِمن دۄہن ٲسۍ جوان، لۄکٕٹۍ۔ ہاں، وٕچھِو حظ اَمہِ پتہٕ شیخ۔ اگر کانٛہہ تہِ لفظ آسہِ نا یِتھَے کٔنی یا کُنہِ تہِ اعتبار لفظ مُشکِل باسیو، مےٚ ؤنۍزیو، بہٕ کَرٕ سُہ رِپیٖٹ اِنشاءاللہ۔ وٕچھِو حظ اَمہِ پَتہٕ، یقرأ الطالب الدرس بصوت عال، دَپان پَران ہسا چھِ طالبہِ علم درس بصوت عال، تھدِ آواز۔ یقرأ الدرس بصوت عال، درس پڑھا جاتا ہے اونچی آواز، یعنی کہ زور۔ یعبد الناس الاوثان، دَپان عبادت ہسا چھِ کران، عبادت نہٕ کینٛہہ، عفواً، پوٗجا ہسا چھِ کران لُکھ بُتن۔ فی کثیر من البلاد، کہِ واریاہن علاقن منٛز چھُ گژھان کٲم، تَتہِ چھِ بُتن کیٛاہ یِوان کرنہٕ؟ پوٗجا یِوان کرنہٕ۔ وۄنۍ چھِ بناوان مبنی المجہول۔ أسۍ وَنو وۄنۍ، وٕچھِو وۄنۍ، ناس اوس ییٚتٮ۪ن فاعل حظ۔ اوثان چھُنہ، یہِ چھُ غیر ذوی العقولُک جمع۔ گوٚو یہِ تصور کرنہٕ وۄنۍ واحد مؤنث۔ گوٚو صیغہ اَنو وۄنۍ أسۍ کُس؟ تعبد الاوثان فی کثیر من البلاد۔ یہِ چھُ خیال تھاوُن یِمن چیٖزن ہُنٛد، مفعول بہ ییٚلہِ مؤنث آسہِ۔ اوثان کیٛاہ حظ گوٚو اوثان؟ اوثان گوٚو شیخ، بُت۔ چھا ٹھیٖک؟ بُتُک جمع چھُ یہِ۔ بُتُک جمع چھُ یہِ شیخ۔ اوثان گوٚو شیخ بُت۔ اَتھ چھِ زٕ جمع یِوان، ہا؟ اَصٕل چھُ وثنٌ۔ چھا ٹھیٖک؟ آیڈل یَتھ وَنان چھِ أسۍ، آیڈل، ہا۔ موٗرتی یَتھ وَنان چھِ اُردو پٲٹھۍ۔ اَتھ چھِ جمع یِوان پَتہٕ وُثُنٌ، بیٛاکھ چھُ یِوان اوثانٌ۔ اَتھ سۭتۍ چھِ زٕ جمع یِوان چھِ۔ ٹھیٖک چھا؟ کلیئر چھا شفقت؟ ٹھیٖک حظ چھُ۔ ہاں، وٕچھِو حظ وۄنۍ۔ منع المدير الطلاب المتأخرين من الدخول۔ دَپان منع ہسا کوٚر پرنسپلن، یِم زَن لیٹ یِنہٕ وٲلۍ طالبہِ علم چھِ، تِمن کوٚرُکھ دٲخِل گژھُن چھُ کیٛاہ؟ منع۔ یِتھ کٔنۍ اَسہِ وُڈلینڈ ٲسۍ تھاوان، أسۍ ٲسۍ تھاوان پارکہِ منٛز، ٲسۍ نا تھاوان شفقت؟ گۄڈٕنِکۍ، بِلکُل۔ دۄن کلاسن، ہا؟ مےٚ اوس کران وٕنی پنجاب پٮ۪ٹھ، وٕنی اوسُس بہٕ پکان، گرٕ کُن۔ مےٚ اوس پنجاب پٮ۪ٹھ کران لڑکہٕ اکھ فون، مےٚ نا پَیی۔ تٔمۍ اوس دوٚپُن، "ہے، میں ارجن کھنری بول رہا ہوں۔" مےٚ دوٚپُس، "ہے، کون ارجن کھنری؟" دوٚپُن، "میں وُڈلینڈز میں آپ کے ساتھ پڑھتا تھا۔" سُہ اوس اِندرا نگر روزان۔ اِندرا نگر، تِمن اوس یہِ پتہٕ ییٚتہِ، یہِ چھُنہ یہِ غنی خان، تِمن اوس سۄنُر دُکان تہِ تَتہِ۔ تٔمۍ ہا ترٛوومُت پنجاب فیکٹری کیٛاہ تام۔ پتہٕ اوس دَپان، ہے، یہِ ہینٛڈ پاور ٲسۍ نا أسۍ کران وُڈلینڈ۔ دَپان اوس، ہے، اَسہِ تِمن کِتھ کٔنۍ پیٚیِو تۄہہِ یاد حظ؟ خبر تٔمۍ کَتہِ اوٚنمُت نمبر میون، تٔمۍ کوٚر مےٚ فون، بہٕ اوسُس بایِک۔ خبر کَتہِ اوٚنمُت نمبر ومبر تہٕ اوس کران مےٚ فون، "میں ارجن کھنری بول رہا ہوں، آپ نے پہچانا وہ یہ۔" مےٚ دوٚپ، چلو۔ ٹھیٖک۔ وۄنۍ ٲسۍ نا لگ بگ أڑِس گھنٹَس اوس پَتہٕ کَتھ کران مےٚ سۭتۍ، دَپان اوس، سَمکھان چھُ وُڈلینڈُک کانٛہہ فرٛٮ۪نٛڈ، مےٚ اوس خاص نہٕ کِہیٖنۍ۔ دوٚپمَس، بہٕ چھُس عربی پَران، تٔمۍ سا بیوٗٹھٕے نہٕ مگر۔ تٔمِس بیوٗٹھٕے نہٕ۔ چلو، بہرحال، پَکان زِندگی، ہا۔ اَتٮ۪ن یی وۄنۍ، اَتٮ۪ن یُس زَن یہِ چھُنہ، منع الطلاب المتأخرون من الدخول، یہِ حظ یہِ، اَتھ وَنو أسۍ منع الطلاب۔ اَتٮ۪ن کَرو نہٕ فاعل ذِکِر کینٛہہ، أسۍ وَنو منع الطلاب المتأخرون۔ اَتٮ۪ن اوس نا متأخرین، تِکیٛازِ یہِ اوس طلابَس خٲطرٕ نعت بَنوو سُہ مفعول بہ، اَتھ وَنو أسۍ منع الطلاب المتأخرون من الدخول۔ ٹھیٖک چھا؟ من الدخول۔ لم يخلق الله مثلهم۔ ٹھیٖک۔ اللہ تعالیٰ ہن کوٚر نہٕ پٲدٕ تِمن ہیوٗ۔ اللہ تعالیٰ نے، ہاں، نہیں پیدا کیا اللہ نے ان کے مثل۔ تہٕ ٹھیٖک، ترجمہٕ گژھِ یہِ، نہیں پیدا کیا اللہ نے ان کے مثل۔ فی البلاد تہِ چھُ لیکھِتھ ییٚتٮ۪ن۔ اَتٮ۪ن کیٛاہ چھُ شیخ لیکھِتھ؟ فی البلاد پتہٕ لاسٹس، مثلهم فی البلاد۔ آ، اَتھ علاقَس منٛز، بلاد مُراد چھُنہ یہِ علاقہٕ، علاقَس منٛز۔ اگر أسۍ یہِ ایٚکسٹرا مانو، ییٚتٮ۪ن چھُنہٕ مےٚ مگر کِتابہِ پٮ۪ٹھ یہِ چیٖز لیکھِتھ کینٛہہ، یہِ چھُ تۄہہِ اَتھ یہِ ایٚکسٹرا لیوٗکھمُت یہِ چیٖز۔ یہِ حظ یہِ مطلب کِتاب بعضن منٛز چھِ آسان اَدلہٕ بدل کینٛہہ جملہٕ گٔمٕتۍ۔ نہیں پیدا کیا اللہ نے ان کے مثل۔ اَتھ کیٛاہ وَنہِ؟ لم یخلق مثلهم۔ اللہ چھُنہ تَتہِ لفظ الجلالہ فاعل، یہِ حذف کرنہٕ۔ اور مثل اوس مفعول بہ، یہِ بناونہٕ نائب فاعل۔ أسۍ وَنو لم یخلق مثلهم۔ اَتھ منٛز گژھِ التقاء ساکنین، یخلق اللہ۔ اہن، التقاء ساکنین کہِ دِمو نا کسرہ اَتھ اَتٮ۪ن پتہٕ۔ ٹھیٖک، ٹھیٖک۔ آ، ٹھیٖک۔ اَتھ گژھِ التقاء ساکنین، تَمہِ وِزِ دِموس کسرہ۔ بہٕ چھُس وۄنۍ پھٕٹرٲیِتھ پھٕٹرٲیِتھ پَران۔ ہاں، تبنى الحكومة مسجدا جميلا في حينا۔ بنوو ہسا حکوٗمتن خوٗبصوٗرت مسجد سانہِ بستی اندر۔ چھا ٹھیٖک؟ اَتھ وَنو وۄنۍ أسۍ وۄنۍ یبنى مسجد، یبنى مسجد جميل في حينا۔ چھا ٹھیٖک؟ یبنى مسجد جميل في حينا۔ صب الرجل القهوة في الفناجين۔ صب گوٚو پھِرُن۔ چھا ٹھیٖک؟ الرجل، مردن ہسا پھیُر، القهوة، قہوٕ، فی فناجین، کپس اندر کیٛاہ پھِرُن؟ قہوٕ۔ وۄنۍ بناوو أسۍ یہِ، وٕچھِو، ییٚتٮ۪ن چھُ خیال تھاوُن، قہوہ یہِ چھُنہ، یہِ چھُ بنہِ نائب فاعل، لیکن قہوہ چھُ، یہِ چھُ مؤنث۔ أسۍ وَنو وۄنۍ صبت القهوة۔ حظ، عفواً، صبت القهوة، کیٛاہ حظ، فعیل کِس وزنس پٮ۪ٹھ، ہاں؟ صبت، عفواً، صبت القهوة في الفناجين۔ ٹھیٖک چھا؟ صبت القهوة في فی الفناجین۔ ما عرف الطلاب، دَپان چھِنہٕ طالب علم زانان، اسمہ، تٔمۍ سُنٛد ناو۔ ما عرف، اَتھ کیٛاہ یی؟ ما عرف اسمہ، ما عرف اسمہ۔ لاسٹُک، دٔہِم۔ لا یجد الناس، دَپان لوٗکھ چھِنہٕ لَبان، السمک، مچھلی، فی السوق، بازرَس اندر، ھذا الایام، یِمن دۄہن۔ چھا ٹھیٖک؟ ان دنوں۔ اَتھ کیٛاہ وَنو أسۍ؟ لا یوجد السمک۔ السمک، اَتٮ۪ن بَنیو، ییٚتٮ۪ن اوس مفعول بہ السمک، وۄنۍ بَنہِ السمک۔ چھا ٹھیٖک؟ السمک فی السوق ھذہ الایام۔ آسان۔ کلیئر چھا شیخ؟ آوا سمجھ اصل پٲٹھۍ سورُے؟ شفقت؟ اہن حظ، ٹھیٖک۔ آ۔ وٕچھ حظ وۄنۍ اَمہِ پَتہٕ کیٛاہ چھُ بیٛاکھ ایٚگزرسایز مؤلف رحمہ اللہ کران بیان ییٚتٮ۪ن۔ تأمل ما یلی، غور و فکر کر سا، یہِ کینٛژھا آمُت چھُ، کینٛژھا یی۔ اسألک المدیر۔ یہِ کیٛاہ چھُ؟ یہِ چھُ ییٚتی اسألک لیکھِتھ ییٚتٮ۪ن چھُ۔ ہاں، عفواً، عفواً۔ یہِ چھُ ییٚتٮ۪ن لیکھِتھ، اسألک المدیر۔ کیٛاہ ژےٚ کوٚریا سوال مُدیٖرن عن الغیاب، کَمن مُتعلق یِم زَن ایبسెంట్ چھِ؟ اسُئلت عن الغیاب، اسُئلت عن الغیاب۔ ہاں، یَتھ منٛز چھُ مؤلف رحمتہ اللہ علیہ اصل یہِ چیٖز ہیٚچھناوان کہِ یُتھُے ہسا تۄہہِ یوٗتاہ کانسیپٹ پوٚروٕ اصل پٲٹھۍ، تفصیٖل سان پوٚروٕ تۄہہِ کہِ ییٚلہِ ہسا مفعول بہ ضمیٖر یی متصل مفعول بہ۔ وۄنۍ یُتھُے مبنی للمعلومس منٛز یہِ چیٖز گژھِ، تۄہہِ چھُ وۄنۍ سُہ نائب فاعل بنُن، سُہ ضمیٖر کیٛاہ گژھِ بنُن وۄنۍ؟ سُہ ضمیٖر چھُ وۄنۍ نائب فاعل بناوُن۔ یُس ہُ، ہما، ہم، ہا، ہما، ہن، ک، کما، کم، کی، کما، کن یا متکلم تہِ نا چھُنہ، سُہ گژھِ چینج کتھ منٛز؟ یِم زن تِمن ضمائرن منٛز، یِم زن مرفوع ضمائر متصل چھِ، یِم زن فاعل بٔنِتھ چھِ یِوان، الف المثنیٰ، واو الجمع، چھا ٹھیٖک، الف، نون النسوہ، تَ، تُمَا، تُم، تِ، تُمَا، تُنَّ، تُ، تِنَا۔ سُہ چھُ وَنان ییٚتٮ۪ن۔ ک چھُنہ ک، ک ہَس کیٛاہ چھِ یِوان؟ تَ۔ چھا ٹھیٖک؟ اسُئلت عن الغیاب۔ ییٚتٮ۪ن چھُ مؤلف رحمہ اللہ سُے چیٖز ہیٚچھناوان۔ دۄن ایٚگزرسایزن منٛز چھُ ییٚتٮ۪ن مؤلف رحمہ اللہ سُے چیٖز ہیٚچھناوان۔ وٕچھِو حظ وۄنۍ۔ اذا كان المفعول به ضميرا، دپان اگر ہسا اوس مفعول به کیٛاہ آسہِ؟ ضمیٖر کِس صوٗرتس منٛز۔ یہِ ہیٚکہِ نہ ضمیٖر تہِ ٲسِتھ، اسم ظٲہِر تہِ ٲسِتھ، لیکن ییٚلہِ ضمیٖر آسہِ۔ أوتي بضمير الرفع، دپان ان، مطلب، أوتي، یہِ چھُ أتى يأتي چھُنہ، یُتھُے اَمہِ پتہٕ بیٚیہِ یی نہ، ب حرف جر، اَمیُک مطلب گوٚو آنا۔ چھا ٹھیٖک؟ یِوان ہسا چھُ ضمیر الرفع ليحل محله، یہِ چھُ یِوان ضمیر الرفع یُس زن چھُ، یہِ چھُ تَمہِ چہِ جایہِ یِوان تھاونہٕ پتہٕ، یۄس جاے منصوب ضمیر اگر اَنہِ مفعول به بٔنِتھ، تَتھ جایہِ چھُ یِوان پتہٕ کۄس ضمیر تھاونہٕ؟ مرفوع ضمیر، یُس زن متصل چھُ آسان۔ كما، یِتھ کٔنۍ زن، يتضح، یِتھ کٔنۍ زن واضح چھُ، من الجدولين التاليين، آنے والے دو ٹیبلز میں جیسے واضح کیا گیا ہے ویسے ہی۔ تھٲیِو حظ نظر وۄنۍ اَتٮ۪ن کِتھ کٔنۍ چھُ مؤلف رحمہ اللہ وَنان۔ اَکہِ سایڈٕ چھُ الفعل المبنی للمعلوم، پتہٕ چھُ الفعل مبنی للمجهول، پتہٕ چھُ نائب فاعل۔ تھٲیِو حظ نظر۔ سأله المدرس، اَتٮ۪ن چھُ ہُہ، ییٚتٮ۪ن آو پَنُن سُئل، اَتھ منٛز چھُ وۄنۍ نائب فاعل مُستتر، سُہ چھُ هو۔ سألهم المدرس سئلوا۔ وٕچھِو حظ، اَتٮ۪ن اوس ہم، ہمس اپوزِٹ کیٛاہ یی؟ واو۔ یہِ چھُ مےٚ کانسیپٹَن منٛز تفصیٖل سان سمجھومُت حظ۔ سألها الأب، سألها الأب سئلت۔ سألهن الأب سئلن۔ سألك المدرس سئلت۔ سألكم المدرس سئلتم۔ سألك الأب سئلت۔ سألكن الأب سئلتن۔ یا سألني المدرس سئلت، سألنا المدرس سئلنا۔ اَتھ منٛز چھِ بیٚیہِ سایڈٕ ہیٚچھناوان مؤلف رحمہ اللہ، یہِ چھُ ضمیٖر مستتر، الواو چھُ اَتھ منٛز نایب فاعل، ضمیٖر مستتر، النون، التاء، تم، التاء، تن، التاء نا۔ شفقت، یہِ چھا کلیئر؟ یہِ آیا سمجھ اَصٕل پٲٹھۍ کِنہٕ بہٕ کَرٕ بورڈ یوٗز؟ اَسہِ سمجھٲیِو تُہۍ اَتھ منٛز؟ آ، بِلکُل، یہِ چھُ مےٚ سمجھومُت تہِ، اِنشاء اللہ۔ یُس أسۍ گۄڈٕنیتھٕے کانسیپٹ چھِنا پَران، تِم چھِ آسان واریاہ اَصٕل پٲٹھۍ اَسہِ گۄڈٕ کلیئر کٔرمٕتۍ، پَتہٕ چھُ لیسن سَہَل۔ یُس أسۍ لاسٹ ایٚگزرسایز وٕچھو، باقٕے وٕچھو صُبحن اِنشاء اللہ۔ جدول الفعل المضارع، وۄنۍ چھُ فعل مضارعٕچ ایٚگزامپل ییٚتٮ۪ن مؤلف رحمہ اللہ دِوان۔ الفعل المبنی للمعلوم، الفعل المبنی للمجہول تہٕ نایب فاعل۔ مثلاً، یسألہ المدرس، عفواً، عفواً۔ یسأل چھُ، یسألہ المدرس، اَتٮ۪ن چھُ آمُت پَتہٕ یسأل، ضمیٖر مستتر۔ یسألہم، یسألون، یسألہا، تسأل، یسألہن، یسألن۔ اچھا، یسألک، تسأل، اَتھ منٛز چھُ انت مستتر۔ یسألکم، تسألون، یسألک، تسألین، یسألکن، تسألن، یسألنی، أسأل، یسألنا، نسأل۔ یہِ چھُ واریاہ آسان، اِنشاء اللہ۔ یِمن کٔرۍزیو پریکٹس اَصٕل پٲٹھۍ۔ أسأل، نسأل لیکھِتھ۔ ہاں، نہ، أسأل، ہاں، بِلکُل۔ أسأل، مےٚ پوٚر نا أسأل، نسأل۔ چھا ٹھیٖک؟ أسأل، نسأل۔ یہِ چھُ متکلمُک زٕ صیغہٕ، فاعل مستتر وجوباً تقدیرہ انا بیٚیہِ نحن۔ یِمن دیٖزیو اَصٕل پٲٹھۍ کانسیپٹن اَصٕل نظر، تَمہِ سۭتۍ گژھِ زیادٕ کلیئر اِنشاء اللہ۔ باقٕے یِمن ژور پانٛژھ ایٚگزرسایز، یِم چھِ لۄکچہِ لۄکچہِ، یِمن لگہِ نہٕ زیادٕ ٹایم کینٛہہ، یہِ وٕچھو صُبحن اِنشاء اللہ۔ الحمدللہ، صُبحن مۄکلہِ اَسہِ اِنشاء اللہ ییٚمہِ لیسنٕچ تمارین، کٲلۍ کٮ۪تھ وٕچھو پَتہٕ اِنشاء اللہ ژوٗرِم لیسن۔ ژوٗرمِس لیسنس منٛز چھُنہٕ اَسہِ زیادٕ پَرُن کِہیٖنۍ، اَتھ منٛز چھُ لۄکٹی لۄکٹی کانسیپٹ اِنشاء اللہ۔ چھا ٹھیٖک؟